شمالی کشمیر ضلع کپوارہ میں آج ڈرائیوروں نے ریڈ کراس فرنٹ کے خلاف احتجاج کیا۔ انہوں نے بتایا کہ ریڈ کراس غریبوں کو مدد کرنے والی ایک بڑا ادارہ ہے، مگر اس کے بجائے یہ تنظیم دینے کے بجائے غریب ڈرائیوروں سے وصول کرتی ہے۔ کپوارہ میں ہر جگہ پر پولیس کے ناکے لگے ہوئے ہیں، جو صرف ریڈ کراس کے نام پر غریب لوگوں سے پیسے وصول کرتے ہیں۔ اس بارے میں ایسوسی ایشن کپوارہ محمد شفیع میر نے بھی ضلع انتظامیہ کے ساتھ ساتھ ڈپٹی کمشنر کپوارہ سے اپیل کی کہ یہ ریڈ کراس کا سلسلہ بند کیا جائے تاکہ غریب عوام لوٹنے سے بچ جائے۔ پیش ہے کپوارہ سے بٹ منظور کی خاص رپورٹ۔ کَتہِ چھِو روزان؟ چکی گام۔ کیٛاہ مسلہٕ چھُ؟ مسلہٕ حظ چھُ یِتھ پٲٹھۍ جناب، اَسہِ چھِ راتھ سٲرٕے گاڑِ کَجمَژٕ گَرِ۔ کم سے کم اَسہِ تہِ چھِ پٔریوار۔ اَسہِ چھِنہٕ حظ پٔریوار، أسۍ چھِنہٕ تیٖتۍ بٔڑۍ مُلٲزِم کِہیٖنۍ۔ ییٚتہِ چھِ مُلٲزِم نِوان 1 لَچھ رۄپیہِ، 80,000 رۄپیہِ، 90,000 رۄپیہِ تنخواہ، تِمَن چھِنہٕ ریڈ کراس کِہیٖنۍ۔ سٲنۍ گٲڑۍ چھِ نیران ییٚمہِ جایہِ پٮ۪ٹھ، اَسہِ چھِ سٲرٕے کَجمَژٕ گاڑِ جناب۔ اَسہِ چھِ پانٛژَن سوارٮ۪ن چھِ اَسہِ میلان، اَسہِ چھِ 400 رۄپیہِ بَنان۔ تَتھ منٛز چھِ اَسہِ 50 رۄپیہِ گژھان، گاڑِ چھِ أسۍ کَران۔ یورٕ چھِ سوارٮ۪ن سۭتۍ پٮ۪وان یہِ لَڑٲے کَرٕنۍ۔ سوارِ چھِ دَپان، "تُہۍ چھِو اَسہِ ظُلُم کَران، تُہۍ چھِو اَسہِ سۭتۍ زیادتی کَران۔" تَمہِ پَتہٕ چھِ أسۍ جناب واتان، أسۍ چھِ واتان ہندوور، ہندوارِ چھِ اَسہِ 400 رۄپیہِ بَنان، رِٹٲرٕن چھِ اَسہِ بَنان 800 رۄپیہِ۔ 800 رۄپیہِ، 800 منٛز چھِ اَسہِ جناب 500 رۄپیہِ یِوان خرچہٕ، 500 رۄپیہِ چھِ خرچہٕ یِوان۔ تَتہِ چھِ بَچان رۄپیَس 200 یا 300۔ 300 رۄپیہِ پٮ۪ٹھ چھِ اَسہِ پٮ۪وان پٔر ڈے ژَٹٕنۍ 200 رۄپیہِ، 150 رۄپیہِ، 200 رۄپیہِ ریڈ کراس۔ تۄہہِ چھُو نہٕ حظ یَتھ پَنُن پریزِڈنٹ، تٔمِس سۭتۍ پریزِڈنٹ صٲب چھِ اَسہِ، مگر تٔمِس بِچارَس سُہ گٔیاو دۄیہِ ترٛیٚیہِ پھِرِ ڈی سی صٲبَس تہِ، مگر ڈی سی صٲبَن کوٚر نہٕ تٔمۍ سٕنٛدِس وَننَس پٮ۪ٹھ کانٛہہ غور فِکر حظ۔ کیٛاہ چھُو یَژھان؟ کہِ وۄنۍ چھِ أسۍ یَژھان مہربٲنی کٔرِتھ، ڈی سی صٲب چھُ آسان ڈِسٹرکُک اَکھ، یہِ حظ، مَجسٹریٹ، مٲلِک۔ چھُ مول آسان ڈِسٹرکُک۔ کم سے کم سون تہِ سونٛچُن ڈی سی صٲب۔ أسۍ چھِ غریٖب طبقہٕ حظ۔ تۄہہِ چھا یِم ڈِمانڈ کران کِنہٕ مطلب تُہۍ چھِو پننہِ مرضی پٮ۪ٹھ، مطلب، نہ، کُس کوٗتاہ دِیہِ؟ اَسہِ چھِ پُلیٖس وَنان، جناب، اَسہِ سۭتۍ کٔرِو اِنصاف، تِم چھِ وَنان، یہِ چھُ ڈی سی صٲبُن آرڈر۔ أسۍ چھِ ڈی سی صٲبَس گُزٲرِش کران، گُزٲرِش چھِ أسۍ ڈی سی صٲبَس کران، کم سے کم اَسہِ پٮ۪ٹھ کٔرِو حظ اِنصاف۔ سٲنۍ بَچہِ، اَسہِ تہِ چھِ بَچہِ، سانٮ۪ن بَچَن سۭتۍ اگر دُشمنی چھِ کینٛہہ، تُہۍ ؤنِو تُہۍ تی حظ۔ اَسہِ سۭتۍ کیٛاہ دُشمنی چھِ؟ تُہۍ ؤنِو، اَسہِ کیٛاہ کوٚرمُت کیٛاہ چھُ؟ ٹیکٕس تہِ بَران أسی، سورُے کینٛہہ بَران أسی، ٹیکٕس چھِنہٕ حظ أسۍ بَران؟ ساروٕے منٛز زیادٕ چھِ بَران گاڑِ وٲلی ٹیکٕس حظ۔ أسۍ چھِ مہربٲنی کران، گُزٲرِش چھِ ڈی سی صٲبَس، مہربٲنی کٔرِتھ اَسہِ دِیِو حظ راحت۔ یہِ ظُلُم چھُ اَسہِ، زبردست زیادتی چھِ اَسہِ چلان۔ تُہۍ گٔژھِو جناب بانڈی پورہ، بانڈی پورہ گٔژھِو، تَتہِ تہِ چھِنہٕ کِہیٖنۍ، سرینگر گٔژھِو، تَتہِ تہِ چھِنہٕ کِہیٖنۍ۔ کُنہِ تہِ، ڈِسٹرک بارہمولہ گٔژھِو، کُنہِ جایہِ نہ چھِ نَو سوارِ چھِ برابر۔ بیٚیہِ چھِ سانٮ۪ن لوٗکَن پٮ۪ٹھ تہِ ظُلُم گژھان جناب، 60 رۄپیہِ چھِ پٮ۪وان أکِس اِنسانَس کِراے دِنۍ۔ یہِ حظ چھُ واریاہ زیادتی، واریاہ ظُلُم حظ چھُ یہِ۔ بس سٲنۍ گُزٲرِش چھِ یِہوٚے۔ تۄہہِ اگر اَکہِ پھِرِ کانٛہہ ریڈ کراس۔ میرا نام سید احمد بٹ ہے۔ کیا مسئلہ ہے؟ سر، یہاں پر ڈسٹرکٹ کپوارہ میں بٹائن تک خالی ہماری جو گاڑیوں کو پکڑتے ہیں police, red cross, only red cross. ہماری گاڑی میں سواری پانچ ہم بھرتے ہیں، پھر آپ دیکھو اس میں کتنا ہمیں بچ جاتا ہے۔ 300-400 ہم کماتے ہیں، 300-200 کم سے کم پولیس لیتے ہیں ریڈ کراس میں۔ ہم آپ ڈی سی صاحب سے التجا کرتے ہیں، مہربانی کر کے، مہربانی کر کے ہم پر انصاف کیجیے۔ ہمارا سوارا۔ ایک چیز میں آپ کو اس میں بتا، عام لوگوں کو بھی، ہر ایک کو، کہ یہ بول رہے ہیں کہ 2020 سے ہم نے ٹرانسپورٹروں کا پیکج دیا ہے۔ مجھے بتائیے، میں ڈسٹرکٹ کپوارہ کا ہوں، میں ڈسٹرکٹ ریپرزینٹ کر رہا ہوں اس وقت نارتھ کشمیر، بارہمولہ، کپوارہ اینڈ بانڈی پورہ۔ مجھے ایک بات یہ بتائیں، کس جگہ دیا گیا ہے، کن کو ملا ہے، کس کو ملا ہے؟ اگر دیا ہے، دیا کس کو ہے؟ کیا وہ ٹرانسپورٹر تک پہنچا ہے؟ اگر اس گاڑی میں انشورنس نہیں ہے، مانتا ہوں میں، یہ نہیں انشورنس کر پایا، تو 5000 اس کو ریلیف دینے میں کیوں ہچکچاہٹ ہوئی؟ کیوں نہیں دیا گیا اس کو؟ کیوں روکا گیا اس کو؟ اس نے انشورنس نہیں کیا ہے، اس لیے نہیں دیا جائے گا۔ کیا یہ انشورنس کے پیسے تھے جو ہمیں مل رہے تھے، یا یہ گورنمنٹ اپنی طرف سے کوئی دے رہا ہے، یا یہ ریڈ کراس دے رہا ہے؟ اگر ریڈ کراس ہمیں دیتا، ہم بھی دیتے۔ ہمیں ایک التجا ہے آپ کی وساطت سے، ہم ایل جی صاحب سے بھی گزارش کر رہے ہیں کہ اس چیز کو روکیے۔ ٹرانسپورٹر، ٹرانس پیسنجر گاڑیوں سے یہ ریڈ کراس نہ لیا جائے۔ ملازم ہے، ایک دن کا پے ان کو کاٹا جائے، بھر بھر کے آ جائیں گے ان کی تو جو ہے۔ بہت سارے ٹرانسپورٹرز ایسے ہیں جنہوں نے ہمارے ساتھ بات کی ہے۔ انہوں نے کہا کہ پچھلی بار جب الیکشن ہوئی تو الیکشن ہونے کے ساتھ ساتھ جو ہے ان کا بھی ابھی وہ پیسہ بقایا ہے، پیسہ نہیں ملا ان کو۔ کیا یہ صحیح ہے یا غلط ہے؟ آپ کس نظریے سے دیکھ رہے ہیں؟ اس بارے میں میں نے بارہمولہ میں جب میٹنگ ہوئی، ایل جی ایڈوائزر تھا بشیر احمد خان صاحب، ہم نے اس سے بھی ریکویسٹ کی تھی کہ ہمارا کووڈ کا پیسہ اور الیکشن کا پیسہ جو سوموز کا ہے، وہ پینڈنگ ہے، وہ دیا جائے۔ لیکن آج تک کبھی ادھر، کبھی ادھر، کبھی ادھر، کبھی ادھر، کبھی یہ کم ہے، کبھی وہ کم ہے۔ وہ پیسہ بھی، اپنا پیسہ بند پڑا ہے ٹرانسپورٹر کو، وہ بھی نہیں مل رہا ہے۔ یہ تو حد سے حد ہوتی جا رہی ہے۔ اور اب اوپر سے جیسے ہی پیسنجر اگر اس وقت چار بٹھا دے، اس کو 100 روپے، 200 روپے بچتا ہے، اس میں ریڈ کراس دے دو بھائی، یہ تو ریڈ کراس کے لیے۔ لیکن ہاں دیتے ہم، اگر ریڈ کراس نے ہمیں 2020 سے دیا ہوتا، اگر ہمیں کچھ ملا ہوتا، اگر ٹرانسپورٹر، اگر ڈرائیور کنڈکٹر کو، جو سب سے غریب طبقہ اس وقت ہے، جن کی مالی حالت بہت خراب ہو چکی ہے، مالی بحران سے گزر رہے ہیں۔ محمد رسول شاہ، بہٕ چھُس ہۄنٛدِ روزان، کۄپوارِ۔ عمر کۭژاہ آسہِ؟ عمر آسہِ 55 ؤری۔ کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ یہِ، أسۍ چھِ گاڑٮ۪ن کھسان، اَسہِ چھِ ڈرایور ستاوان۔ اَسہِ چھِ واریاہ ڈرایور کِنہٕ ژٕ چھُکھ سوٲرۍ؟ بہٕ چھُس سوٲرۍ حظ، پیسنجر۔ اچھا، مسلہٕ کیٛاہ چھُ؟ مسلہٕ چھُ، اَسہِ چھُ یَپٲرۍ ظُلُم گژھان حظ۔ ضلع کۄپوارِ کٮ۪ن سوارٮ۪ن چھُ گژھان ظُلُم، واریاہ ظُلُم۔ کَمہِ لحاظہٕ چھُ ظُلُم گژھان؟ اَسہِ چھِ کِراے زیادٕ ہٮ۪وان حظ۔ کوٗتاہ چھِ ہٮ۪وان کِراے؟ اَسہِ چھِ ہٮ۪وان ڈبل کِراے حظ۔ اَسہِ چھِ پانٛژھ سوارِ یِم کھالان، پَتہٕ چھِ ہٮ۪وان اَسہِ نَوَن سوارٮ۪ن ہٕنٛز کِراے۔ اچھا۔ اس لیے چھُ اَسہِ گژھان واریاہ ظُلُم حظ۔ اَسہِ پٮ۪ٹھ گوٚژھ اِنصاف گژھُن۔ ڈی سی کۄپوور کٔرۍتن اَسہِ پٮ۪ٹھ اِنصاف۔ یُس یِمن ریڈ کراس ہٮ۪وان چھِ اورٕ، مطلب، تَتھ بارَس منٛز کیٛاہ چھُو تُہۍ یَژھان؟ سُہ تہِ یَپٲرۍ، سُہ تہِ یِمن پٮ۪ٹھ ظُلُم، یِمن چھُ بِچارٕ عیال چلان، یِمن چھُ کانٛہہ چیٖز چلان بِچارٕ، یِم کیٛاہ کَرَن یَپٲرۍ؟ یِمن چھُ پرٛٮ۪تھ کانٛہہ بَلاے پَتہٕ، یِمن چھِ پٮ۪ٹھ یَپٲرۍ ٹرٛیفِک وٲلۍ تہِ پَتہٕ، پرٛٮ۪تھ کانٛہہ بَلاے پَتہٕ، یِمن چھُ یعنی کہِ یُس تہِ کانٛہہ ٹیکس، یہِ چھُ نیران أکِس سوارِ منٛز، أکِس سوارِ نِش نیران، گژھان گاڑِ وٲلِس، گاڑِ وٲلِس تہِ سَتاوان ہُتہِ، اَسہِ سَتاوان ڈرایور، ڈرایورَن سَتاوان محکمہٕ۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز منٛگ ایس ڈی اِنتظامیہَس تہٕ بیٚیہِ ڈپٹی کمشنر بس، سوارٮ۪ن پٮ۪ٹھ گژھِ اِنصاف گژھُن تہٕ ڈرایورَن پٮ۪ٹھ گژھِ اِنصاف گژھُن، بس میون چھُ یِہوٚے۔